السلام علیکم ویلکم چھو تۄہہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا ویٖڈیو سٹارٹ کَرنہٕ برونٛٹھ اگرے تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھُو چَنَل کٔرۍزیو سَبسکرایب تہٕ ویٖڈیو ییٖزِ اینڈَس تام برابر آز بَناو بہٕ گۄگجہِ ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شِیَر کَرٕ تہٕ کَرو أزِچ ریسِپی سٹارٹ ریسِپی خٲطرٕ چھِ مےٚ ییٚتٮ۪ن گۄگجہِ نِمژٕ یِم مےٚ گۄڈنٮ۪تھٕے صاف کٔرِتھ چھِ تھَمژٕ وۄنۍ بَناو بہٕ یِمَن گول گول پیٖسِز گۄگجن مۄکلٲے مےٚ پیٖسِز کٔرِتھ اَمہِ پَتہٕ نِمَکھ بہٕ ٹماٹر زٕ تہٕ یِمن تہِ کَرٕ بہٕ نیُک نیُک ٹماٹرن مۄکلو مےٚ نیُک نیُک کٔرِتھ اَمہِ پَتہٕ نِمہٕ بہٕ گنٛڈٕ تہٕ اَتھ تہِ کَرٕ بہٕ نیُک نیُک ییٚتٮ۪ن نِمہٕ بہٕ وۄنۍ گنٛڈٕ پوٚس تہٕ اَتھ تہِ کَرٕ بہٕ نیُک نیُک اَمہِ پَتہٕ نِمَکھ بہٕ گۄگجہِ یِمن مےٚ پیٖسِز تھٲے بَنٲیِتھ اَتھ منٛز ترٛاو بہٕ نوٗن چَمچہٕ زٕ بیٚیہِ ترٛاو بہٕ لیٚدرِ چَمچہٕ اَکھ یِم کَرہوکھ أسۍ اَصٕل پٲٹھۍ مِکٕس وۄنۍ تھاو بہٕ ییٚتٮ۪ن دانَس پٮ۪ٹھ بانہٕ اَکھ اَتھ منٛز ترٛاوکھ بہٕ وۄنۍ زٕ کَپ تیٖل تیٖل گرم گٔژھِتھ ترٛاوکھ بہٕ وۄنۍ اَتھ منٛز گۄگجہِ پیٖسِز تہٕ کَرہوکھ ڈیٖپ فرٛاے تُہۍ ہیٚکِو وٕچھِتھ گۄگجہِ چھِ فرٛاے گٔمژٕ وۄنۍ کَڑہوکھ أسۍ یِم أکِس بانَس منٛز نٮ۪بَر وۄنۍ ترٛاو بہٕ أتھۍ تِلَس منٛز گنٛڈٕ تہٕ کَرہون یہِ فرٛاے ہلکہٕ فرٛاے گٔژھِتھ ترٛاوکھ وۄنۍ اَتھ منٛز ٹماٹر زٕ تہٕ یِم تہِ کَرہوکھ أسۍ اَصٕل پٲٹھۍ فرٛاے اَمہِ پَتہٕ ترٛاو بہٕ اَتھ منٛز نوٗن چَمچہٕ زٕ لیٚدرِ چَمچہٕ اَکھ ٹماٹر تہٕ گنٛڈٕ چھِ اَصٕل پٲٹھۍ فرٛاے گٔمٕتۍ وۄنۍ ترٛاوو أسۍ اَتھ منٛز گۄگجہِ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن مَرژانٛگَن چَمچہٕ زٕ بٲدیان پاوڈَر چَمچہٕ زٕ
دالچین سبز عل تہ بٕڑ عل سٲری مصالہٕ رلاوہوکھ وۄنۍ أسۍ اصل پٲٹھۍ وۄنۍ تراوو أسۍ یتھ منٛز آب لیٖٹر اکھ پٮ۪ٹھ تھوو أسۍ ٹھانڈ لگ بگ أڑِس گنٹس اکہِ گٲنٛٹہِ باد تُلو أسۍ ٹھانڈ تھوٚد تُہۍ ہیٚکِو وٕچھِتھ گۄگجہِ چھِ بالکُل تیار وۄنۍ تراوو أسۍ اتھ پٮ۪ٹھٕ میتھ تہٕ بیٚیہِ تراوو گنٛڈٕ پٔژھ میتھ تہٕ گنٛڈٕ پٔژھ رلاوو وۄنۍ أسۍ اصل پٲٹھۍ تُہۍ ہیٚکِو وٕچھِتھ گۄگجہِ چھِ بالکُل تیار گٔمژٕ فرینڈس اگرے تۄہہِ سٲنۍ ریسِپی پسنٛد آسوٕ آمٕژ چنل کٔرزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈ بیک اللہ حافظ